السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم وسارعوا إلى مغفرة من ربكم وجنة أرضها السماوات والأرض أعدت للمتقين الذين ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس والله يحب المحسنين. وقال النبي صلى الله عليه وسلم ما نقصت صدقة من مال. وقال عليه الصلاة والسلام قال الله تعالى يا ابن آدم أنفق أنفق عليك أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين ودلل الكفر والكافرين رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانا وارش متصراو ستستاو آخری مندل جوانا وارش متصراو ستستاو آخری مندل چنش توحید سنت آو ستستاو آخری مندل چنش توحید سنت آو ستستاو آخری مندل. مرن زن مالک استام خبر چھا واتی کرانو مرن زن مالک استام خبر چھا واتی کرانو سل زادے
سفر سمبراو چتستاو آخری مندل سل زادے سفر سمبراو چتستاو آخری مندل ستل رچرچ محمد مصطفیٰ سندی پاک دینک چو ستل رچرچ محمد مصطفیٰ سندی پاک دینک چو یہ گٹ زول عالمک چل راو چتستاو آخری مندل یہ گٹ زول عالمک چل راو چتستاو آخری مندل چے نش توحید سنت آو چتستاو آخری مندل لکن پاؤن تی جانی گو مگر پانست سن خالد لکن پاؤن تی جانی گو مگر پانست سن خالد نبین کل کر گراو چتستاو آخری مندل نبین کل کر گراو چتستاو آخری مندل واجب الاحترام زومائی جمعیت اہل الحدیث جموں کشمیر نظمہ جمعیت اہل حدیث ضلع اسلام آباد و تحصیل جمعیت مٹن سامین محترم و مکرم اللہ بزرگ برتر سندن بے شمار حمد و ثناہن تعریف و تحمیدن سچ بے انتہا درود و رحمت درود و عظمت درود و برکات جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص یم امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم مسلمان چ اطراف و اکناف و پیٹ یت اہم مسجد شریف کے سنگ بنیاد کس موقع پہ ونکنس پائی بک چ بستی اندر تشریف فرما اور مسلمان چم کت نش باخبر کہ اس تمام اعمال ہند ہدف حصول جنت مسلمان سندن تمام اعمال ہند مقصد چھو اللہ تعالیٰ گچھی جہنم کی نار نش دن نجات جنت الفردوس اندر گچھ داخل دن پن رحمت ست اس سارنے ذات پاک حضرت اللہ جل جلالہ جل شانہ یہ اللہ تعالیٰ ہس منگن یم خاطر مسجد بناون شیون اللہ تعالیٰ سنز عبادت بجان خاطر ذکر و اذکار کرن خاطر ات ذکر و اذکار اندر چھس نماز فجر پتہ اور نماز مغرب پتہ ترے ترے لٹ اللہ تعالیٰ سنز بارگاہ اندر دعا منگن بطور ذکر اللهم انی اسالک الجنۃ واعوذ بک من النار پائی بک سری مسلمان گچھن باخبر آسن کہ یہ جماعت چھ ذکر کرن والن ہن جماعت یہ جماعت چھ عبادت کرن والن ہن جماعت یہ جماعت چھ اللہ تعالی سنز بندگی کرن والن ہن جماعت البت یت جماعت تر امتیاز اشون عبادت کرنس اندر کیفیت تہ وادے مقام تہ وادے تعداد تہ وادے اور عبادت کرنس اندر حیت تہ وادے نہ ہیک مسلمان حیت بدلائت نہ ہیک مسلمان تعدادس من تغیر و تبدل کرت نہ ہیک مسلمان
مقام بدلائت نہ ہیک مسلمان جنس بدلائت لہذا چھس ذکر اندر تے سائی کیفیت مسلمانن باونچ کوشش کرن یس کیفیت ذکر ہنس بیان کر رب کائنات تو محمد الرسول اللہ صلی اللہ علیہ وسلم ہن اویشن اس قائل یم کتھن کہ سانے ذریعے گژھے مائک آن گژھن سانے ذریعے گئے صبحن تو شامن اللہ بچوئن مسلمانن یا انسانیت اس کن قسم کا خلل سبدن نہ آرام سندر نہ پرن سندر نہ گژھ بیمار اس خلل سبدن نہ گژھ عام انسان اس خلل سبدن بلکہ اس یژھن تمہ کیفیت یہ ذکر تہ کرن یم کیفیت اس تعلیم چھ دژمژ معلم کائنات محمد الرسول اللہ صلی اللہ علیہ وسلم ہن البت اس ونان مثل الذي يذكر ربه والذي لا يذكر مثل الحي والميت مثال چھ ذکر کرن والن ہن اور نہ کرن والن ہن مثل الحي والميت مثال کرک بیان ذکر کرن وال دیت زندہ قرار ذکر نہ کرن وال دیت مرد قرار محمد الرسول اللہ صلی اللہ علیہ وسلم ہن البت چھ اسی صبحن تری لٹ ذکر منز یم کلمات تی پڑن اللہم انی اسألک الجنة واعوذ بک من النار اللہم انی اسألک الجنة واعوذ بک من النار اور بشارت بودن ای محمد الرسول اللہ صلی اللہ علیہ وسلم ہاں فرموک یس اللہ تعالی سن بندت میون امتی فجر پچھو تری لٹ منگن اللہ تعالی حس جنت تری لٹ منگن جہنم نش نجات جنت چھ اللہ تعالی سنج بارگاہ اندر امس منگن ول سن خطر دعا کرن اللہم ادخلہ الجنہ اللہم ادخلہ الجنہ پروردگار ام چون بندن منگی میں کر جنت عطا میں دی جہنم کنار نش نجات پروردگار یا جماعت اس کر جنت عطا از ناری جہنم کنار نش نجات آمین یا رب العالمین جنت چبارگاہی الہی سندر کرن دعا اللہم ادخلہ الجنہ پروردگار یم تری لٹ منگی فجر پت یم تری لٹ منگی مغرب پت اللہم انی اسألک الجنة واعوذ بک من النار امی خطر چھپائی بکیو مسلمانو مسجد ون تعمیر کرن ایشن کنسی ہندس مقابل سندر نچ کنسی ہندس تنقید سندر نچ کنسی ہندس تنقیس سندر نچ کنسی ہندس تزلیل سندر مسجد ون تعمیر کرن بلکہ اس ہشنا ایک امر رسول اللہ صلی اللہ علیہ وسلم ببناء المساجد فی الدور عائشہ فرماون پنی زمان مقدس سندر کر اعلان حکم کر مسلمان محمد الرسول اللہ صلی اللہ علیہ وسلم فرمون ایک پرت کنی مال سندر جو مسجد کرن تعمیر پرت کنی محلہ سندر ایزو مسجد بناون مسجد بناونک حکم چکرمت قرآن مجیدن تو محمد الرسول اللہ صلی اللہ علیہ وسلم رب فرماون ولی بوانو یمن اندر کم خصوصیات یم مسجد تعمیر کرن ول مسجد تعمیر کرن ول چھو یمن اوصافن ہن مالک پروردگار عشق کر یم اوصاف عطا مبارک یم بستی ہندن مسلمانن مبارک یم بستی ہندن تمام مستوراتن مبارک یم بستی ہندن تمام جوانن مبارک یم بستی ہندن تمام روتن والن یمو تھکن لائق کام کر یمو یہ عظیم جامع تعمیر کرن سندر پنن پان قلم قدم سخن درہم کر پیش امید چھ اچ مجلس اندر گچھ انشاءاللہ یہ کین سا مطلوب چھ تو سوری کر پور ذات پاک حضرت اللہ مسجد چھ امی موجوب تعمیر کرن یوان تاکہ مسلمان کرن اللہ تعالی سن ذکر مسلمان کرن اللہ تعالی سن عبادت مسلمان کرن اللہ تعالی سن بندگی امی خطر چھ
مسجد تعمیر کرنو یوان رب فرماون وین ونو ہو بہ مسجد کم کرم تعمیر آلو یل کرنی یمن یم اوساف تم انن پنن پان برکن وفادار وفاشار اور امید چھ یم بستی ہندن مسلمانن نش تم تہ کرن انشاء اللہ یمن اوسافن اندر پنن پان متصف پیش انشاء اللہ یم علاقک مسلمان چھ غیور مسلمان یم علاقک مسلمان چھ با اخلاق مسلمان یم علاقک مسلمان چھ با ادب مسلمان یم علاقک مسلمان چھ جذبہ ایثار تھاون ول مسلمان یم علاقک مسلمان چھ وفادار مسلمان یم علاقک مسلمان چھ وفاشار مسلمان اس وچھو نہ یہ کت ناوس پہ چھ مسجد بناون یون سارے مسجد کر پانس کن منسوخ ذات پاک حضرت اللہ جل شان ہو جل ذکر ہو یم بستی ہندن مسلمان معلوم یت قرآن ون للہ ما فی السماوات و ما فی الارض رب سند خاطر چھ سورے یہ آسمان اندر تو یہ زمین اندر اگر چھ ات اندر مسجد تہ آئے مگر تخصص کر الگ رب کائنات بیان کر الگ رب کائنات فرمون وان المساجد للہ اے میانو بندو اگرچہ آسمان و زمین چھ سوری رب العالمین سن ملکیت یہ کینس آسمان اندر تیت رب سندی یہ زمین اندر تیت رب سندی مگر امی باوجود ون ربن وان المساجد للہ ات اندر چھو خاص یم مسجد چھو یم چھو رب سند خاطر لہذا ربن ون یہ چھ میون گرہ ربن ون یہ چھ میون مقام یم آباد کر تمس آباد کرنک وعد کرن ذات پاک حضرت اللہ جل شان ہو جل ذکر ہو ون کس کر یہ مسجد تعمیر رب فرماون سورہ توبہ کے حوال انما یعمر مساجد اللہ رب فرماون ولی بون ہو مسلمانوں مز کم کر میں امی خاطر خاص یم زن مسجد تعمیر کرن والے آسن تم کم گئی انما یعمر مساجد اللہ یمن مسجدن ہن تعمیر چھ دوئی قسمک تعمیر اکھ گو معنوی تعمیر بیاکھ گو حصی تعمیر رب فرماون دوشوئی تعمیر چاہے معنوی لحاظ چاہے حصی لحاظ کم چھ کرن ول رب فرماون گوڈنک صفت چھ تہن من آمن باللہ ولیو آز چھ پائی بک کن مسلمانن امتحان اس کوتاہ چھ ایمان باللہ مضبوط تہ مستحکم رب فرماون گوڈنک صفت چھ تمن یہ مسجد چھ تعمیر کرن من آمن باللہ گوڈنک صفت چھ مسجد تعمیر کرن والن یمن ربس پٹھ ایمان تمے کرن مسجد تعمیر ون کر کان سوال مولوی صاحب مے چھنہ طاقت کنی زون مسجد تعمیر کرنک اسلام چھ رحمتک دین اسلام چھ شفقتک دین اسلام چھ مودتک دین اسلامن کور نہ کہن تہ محروم چاہے تم غریب چھ چاہے تم کمزور چھ چاہے تم اکنامیکلی ڈاؤن چھ حدیث مبارکہ سندر فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم ہن فرماؤن یہ مسجد بنو سارے نہ یہ مسجد بنو ساڑھے اولس برابر یلی حدیث ابن ماجہ پڑھن ساڑھے اولس برابر یس مسجد ہی بناؤنا بظاہر یہ نہ تت اندر قیام کرنے کی رکو کرنے کی کھڑا گسنے کی تت اندر ہیک نہ اخ انسان پنن پان پیش کرت نہ ہیک اکامڈیٹ کرت مگر یہ کیا ہو اسلامن اسلامن دوپ یت ساڑھے اولس برابر مسجد کر تعمیر یہ کیا شمارات یت ساڑھے اولس برابر مسجد میٹیریل کر پروائڈ کنش طاقت اخ سیر کنش طاقت اخ گڑ کنش طاقت اخ کنٹل کنش طاقت دہ کنٹل کنش طاقت پنچہ بیگ سیمٹ کنش طاقت پانچے بیگ سیمٹ کنش طاقت اکوئی بیگ سیمٹ کنش طاقت بیئی کانہہ میٹیریل دار دنس درواز دنس بیئی کانہہ میٹیریل مسجد ہن پور کرنس یمس یہ طاقت ربن دیتمت رب فرماون یہ کس عین برہ کن گوڈنک صفت چھو تمن انما یعمر مساجد اللہ من آمن باللہ گوڈنک صفت چھو تمن یم مسجد تعمیر کرن ول تمن چھو اللہ تعالی ہس پٹھ ایمان اور یت گامس مز یم تہ لسن تہ بسن ول چاہے مرد
چاہے مستورات چھ اس سارنے چھ الحمدللہ ایمان باللہ اس سارنے چھ ایمان بذات پاک حضرت اللہ جل شانہ گڈنک صفت تمن ہسا چھ رب کائناتس پٹھ ایمان نمبر اخ دویم صفت والیوم الاخر مسجد کرن تم تعمیر یمن آخرت کس دہس پٹھ چھ ایمان پگہ یل جنت یی باغراؤن پگہ یل جنت اندر یی مسلمان جائے دن یم مسجد آس تعمیر کرمت امس کچا یی جنت اندر جائے دن آخرت چھ وقوع پذیر سبدن وول دنیا چھ فنا سبدن وول یہ ہمیشگی کی جگہ نہیں ہے یہ ہمیشہ رہنے والی جگہ نہیں ہے یہاں سے ہمیں واپس جانا ہے ان علینا عیابہم ثم ان علینا حسابہم رب فرماون تو سارنے چھ واپس گژھن در دربار حضرت اللہ جل شان ہو جل ذکر ہو ثم ان علینا حسابہم ام پت چھ اس سارنے شیٹھن ورین پنچہن ورین ترہن ورین ژتجہن ورین شیتن ورین حساب ہن وول ذات پاک حضرت اللہ جل شان ہو فرمو خوش قسمت گژھن جنت اندر داخل پروردگار یت سارسی جماعتس کر جنت عطا پروردگار سانن والدین کر جنت عطا اس مسجد بناون مقصد سہ یہ اس میں ابتدا اندر وون تری لٹ صبح فجر پت منگن رب العالمین سندس دربار اندر اللهم انی اسالک الجنہ واعوذ بک من النار جنت چونن پروردگارس پروردگارا ام منگی تری لٹ جنت امس کر جنت عطا جہنم چھس منگن اللهم اعجره من النار اللهم اعجره من النار پروردگارا ام منگی جہنم نش نجات امس دی جہنم نش نجات پروردگارا یت جماعتس دی جہنم نش نجات امین یا رب العالمین جنت چھارن خاطر جنت حاصل کرن خاطر چھ ضروری آخرت گژھ وقوع پذیر آخرت گژھ بپا یل آخرت بپا گژھ ات جنتین جنت عطا کرنا ساری آسن امہ خاطر متمن پروردگار گوس میں جنت کرن عطا میانو عزیزو میانو شفیقو میانو یارو پائی بکیو مسلمانو تت ونڈ آمت یمس جنت صدر اکس انگج برابر جائے آئی دن اکس انگج برابر جائے آئی دن خیر من الدنیا وما فیہا سچو تم سن خاطر بہتر یہ دنیا تو بیئی دنیا سمز امی خود بہتر اگر آخ انگ جائی از دن جنت سندر بفضل اللہ بگر مسجد تعمیر کرن والی شو دویم سپت تمیش آخرت کس دوہس پیٹ ایمان یمی مسجد آس تعمیر کرمز پن استطاعت مطابق مسجد آس سودمت امیز بز بشارت محمد رسول اللہ صلی اللہ علیہ وسلم فرموخ من بنا للہ مسجدا نہ چھ الطاف صب نہ چھ گورکھو صب نہ چھ مفتی صب نہ چھ اسحاق صب نہ چھ شکیل صب نہ چھ طارق صب نہ چھ بی کان خوش کرن اس سارنے چھ خوش کرن مسجد ساز دن سے دہ ساز دن سے پنچہ ساز دن سے لاکھ دن سے دہ لاکھ دن سے اس کچھ خوش کرن ذات پاک حضرت اللہ اوے اون من بنا للہ مسجدا یہ مسجد بنو رب العالمین سند رضا خاطر رب العالمین عید کرنے خاطر رب العالمین خوش کرنے خاطر میں ون گوڑے مسجد بناو نشنی شمورات یمس یہ طاقت سوئین بروکن کنسے سوز طاقت کنسے دس سوز طاقت کنسے دور طاقت کنسے درواز طاقت کنسے ششتر طاقت کنسے سیمٹ طاقت کنسے سیر طاقت کنسے بے کان چیز دنس طاقت یمس یہ طاقت رب کائناتن کرمتا تھا گبرو عزیزو یسی دنوال بنو امیش بشارت پت کر باقی صفت بیان امس بشارت اگر نی دور آس وات بہ پڑھا واز آز دینس نام اعمالس تہ مسجد ہند تعمیر لکھے ذات پاک حضرت اللہ جل شانہ مگر اس یہ دن وول بنی پائی بک کی ماجو مز کوڑو مز ہمشیرو مز بزرگو مز ملازمو مز تاجرو مز زمیندارو مز کل آس اویلیبل کل دی زمین مرل آس اویلیبل زمین مرل دی
رۄپیہِ دہ آسنَس ایویلیبٕل رۄپیہِ دہ دی، ماجہِ آسہِ سۄنہٕ وَس ایویلیبٕل سۄن دی، چٲندی، زردی، یہِ کینٛہہ سا أمِس ایویلیبٕل آسہِ، فرماوان یُس یہِ دِنہٕ وول چھُ بَنان پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر، پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر، پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر. کیٛاہ دِ وَننہٕ چھُ آمُت، الیدُ العلیا خیرُ من الید السفلا، پیٚٹھمٕے اَتھٕ تھاوَن وول چھُ بہتر بٔنۍمہِ اَتھٕ کھۄتہٕ، پیٚٹھِم اَتھٕ گوٚو دِنہٕ وول، رۄبَس گژھِ منٛگُن ہمیشہٕ پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر، پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر، پروردگار آسہِ تھاو دِنہٕ والٮ۪ن اَندَر. فرماوَن فأما من آتا، پاے بُکُک مُسلمان بوزِ، فأما من آتا، پَس یُس بَنیو دِنہٕ وول، پَس یُس بَنیو دِنہٕ وول، ییٚمِس یہِ طاقت رۄبَن کوٚرمُت آتا، فأما من آتا، پَس یُس بَنیو رۄب العالمیٖن سٕنٛدِ وَتہِ منٛز خرچاوَن وول دِنہٕ وول، آلو کوٚرہَس مسجِد ہسا چھُے، مدرس ہسا چھُے، جمعیت ہسا چھُے، تحصیٖل ہسا چھُے، مرکز ہسا چھُے، ضِلعہ ہسا چھُے، حلقہٕ ہسا چھُے، مۄنٛڈ ہسا چھُے، یتیٖم ہسا چھُے، مِسکیٖن ہسا چھُے، محتاج ہسا چھُے، غریٖب ہسا چھُے، نادار ہسا چھُے، بے بس ہسا چھُے، بیمار ہسا چھُے، ییٚمہِ ساتہٕ ییٚمیُک آلو کوٚرہَس، تقادٕ کوٚرہَس. فرماوَن فأما من آتا، پَس یُس بَنیو دِنہٕ والٮ۪ن اَندَر، فأما من آتا، پَس یُس بَنیو دِنہٕ والٮ۪ن اَندَر، واتقا، دِنہٕ پَتہٕ تہِ کھوژَن در دربارِ حضرتِ اللہ، دِنہٕ پَتہٕ چھُنہٕ تکبر کَران کینٛہہ، گَمنٛڈ کَران کینٛہہ، وۄنۍ چھِ میٛٲنۍ مسجِد، وۄنۍ چھُ میون درگاہ، وۄنۍ چھِ میٛٲنۍ جماعت، وۄنۍ چھُ میون حلقہٕ. الحمدللہ، سنٛگہِ بُنیادَس اَندَر چھُ وٕنیُک تام یہِ زَن وٕنکٮ۪نَس چھُ 3 لَچھ، الحمدللہ 3 لَچھ چھُ وٕنکٮ۪نَس. اَکھ صاحب دَپان بہٕ لاگہٕ گۄڈنِچ کٔنۍ، میٛٲنۍ گٔے 3 لَچھ، مگر اُمید چھِ یہِ گژھِ 10 لَچھ، 15 لَچھ، 10 لَچھ، اِنشاء اللہ، اِنشاء اللہ. مُسلمانَن چھُ غیرت کوٚرمُت رۄبَن آتا، مُسلمانَن چھُ جذبہ ایثار کوٚرمُت رۄبَن آتا، مُسلمانَن چھُ دِنُک مادٕ کوٚرمُت رۄبَن آتا، مُسلمانَن چھُ خرچاونُک مادٕ کوٚرمُت رۄبَن آتا. مُسلمان چھِ یَتھ معاملَس اَندَر سبقت نِنہٕ وٲلۍ، أمِس چھُ وَننہٕ آمُت فاستبقوا الخيرات، ژٕ ٲسۍ نیکی ہٕنٛدٮ۪ن کامٮ۪ن منٛز سبقت کَران. یَتھ اَندَر چھُ مُقابل جٲیِز، یَتھ اَندَر چھِ سبقت جٲیِز، یَتھ اَندَر ہٮ۪کو أسۍ أکِس اَکھ برٛونٛٹھ گٔژھِتھ، کیٛازِ تَتہِ چھُ وَننہٕ آمُت، تَتہِ چھُ وَننہٕ آمُت قرآنِ مجیٖد کہِ حوالہٕ، سورہ آلِ عمران کہِ حوالہٕ، فرماوُن وَسَابِقُوا إِلَى مَغْفِرَةٍ مِّن رَّبِّكُمْ وَجَنَّةٍ عَرْضُهَا السَّمَاوَاتُ وَالْأَرْضُ. دوٗرِو سا ہے مُسلمانو، سبقت کٔرِو سا ہے مُسلمانو، مُقابل کٔرِو سا ہے مُسلمانو، برٛونٛہہ پٔکِو سا ہے کَتھ کُن، رۄب سٕنٛدِس مغفرتَس کُن، بیٚیہِ پٔکِو جنت زیننَس اَندَر برٛونٛہہ برٛونٛہہ. 3.5 لَچھ الحمدللہ رب العالمین، مےٚ کٔر تۄہہِ برٛونٛہہ کَنۍ گُزٲرِش، یہِ روزِ نہٕ 2.5 لَچھ، 3 لَچھ، 3.5 لَچھی، یہِ گژھِ واریاہ برٛونٛٹھ. تَتہِ چھُ وَننہٕ آمُت وَسَابِقُوا إِلَى مَغْفِرَةٍ مِّن رَبِّكُمْ، سبقت کٔرِو، مُقابل کٔرِو، برٛونٛٹھ پٔکِو الحمدللہ رب العالمین. کَتھ کُن، مغفرت چھُ آز پرٛاران، رۄب العالمیٖن سٕنٛز رحمت چھُ پرٛاران، رۄب العالمیٖن سُنٛد کرم چھُ جاے کَرَن وول، رۄب العالمیٖن سٕنٛز رحمت چھُ جاے کَرَن واجِنۍ. وَجَنَّةٍ عَرْضُهَا السَّمَاوَاتُ وَالْأَرْضُ، رۄب فرماوَن دوٗرِو، سبقت کٔرِو سُہ جنت زیننَس اَندَر، ییٚمہِ جنتٕچ وُسعت آسمانَس زٔمیٖنَس برابر کٔر بیان رۄبِ کایناتَن، ییٚمہِ جنتٕچ وُسعت آسمانَس زٔمیٖنَس برابر کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن. مےٚ ووٚن وٕنۍ، ییٚمِس جنتَس اَندَر اَکھ اَنٛگٕے جاے یی دِنہٕ، سُہ چھُ تٔمِس بہتر، خیرُ مِنَت دُنیا وَما فیٖہا، مگر یُس مسجِد بَنایہِ، ییٚمِس 10 لَچھ طاقت، ییٚمِس 8 لَچھ طاقت، ییٚمِس 6 لَچھ طاقت، ییٚمِس 5 لَچھ طاقت، دَپہِ ہے آز ہاو بہٕ جذبہ ایثار، آز کَرٕ بہٕ پَنُن پان سبقتَس اَندَر پیش، أمِس کیٛاہ چھُ وعدٕ؟ أمِس یی نہٕ أکِس أنٛگجہِ برابر جاے دِنہٕ، أمِس چھُ وعدٕ کَرنہٕ آمُت مَن بنا للہ مسجدا بنا اللہ لہ بیتن فی الجنہ، یُس رۄب سٕنٛدِ خٲطرٕ مسجِد بناوَن وول، أمِس بَنایہِ جنتَس اَندَر اَکھ گَرٕ، سُہ گَرٕ کیُتھ آسہِ؟ اللہ اکبر، ییٚمِس تہِ جنت یی دِنہٕ،
پریتھ کن جنتس مز آسن زز باپ یم سن سند آسن زز باپ یم سن چاند ہند آسن پائی بک کیو گیور مسلمانو یمس جنت ہی دن پریتھ کن جنتس اندر آسن زز باپ یم آسن من فضت و من ذہب زز باغ آسن جنتس اندر ات باغس مز یم زز باغ چاند ہند آسن تو سن سند آسن امک کل تن چاند ہند امک کل تن سن سند امک بان تن سن سند تھمت امس جنتی سند خاطر ذات پاک حضرت اللہ جل جلالہ جل شانہ مگر یہ جنت کمس یہ دن ون آو من بنا للہ مسجدا بنا اللہ له بیتا اڑین روایت اندر مثلہ فی الجنہ یوتا لول یت بر ات رب سندس گرس تت برابر کرس جنت عطا ذات پاک حضرت اللہ جل شانہ ون دپ یہ ہے خبر بہ مغز غریب اگر بہ آز پانچ لچھن تام بول واتن آو شن لچھن تام بول واتن آو ستن لچھن تام بول واتن آو اٹھن لچھن تام بول واتن آو بہ مغز غریب ترین چیزن پہ ہاون قسم محمد الرسول اللہ صلی اللہ علیہ وسلم ترین من گک چیز یت پہ تمو قسم ہو اگر نا تم قسم ہائے ہن توت پوز کلام توت برحق کلام توت برحق فرمان مگر یہ کلام افادیت تو اہمیت اتنس یل قسم ہائے رب کائنات قسم ہائے محمد الرسول اللہ صلی اللہ علیہ وسلم محمد الرسول اللہ صلی اللہ علیہ وسلم چی قسم ہاون واللہ ما نکست صدقت من مال واللہ ما نکست صدقت من مال ہے پائی بک کے مسلمان رب سند وت من خرچہ سی مالس کمی گسان مالس کمی گسان کی رب چی ون فاما من آتا اس بنو دن وول وتقا یل دتن پت گوس تکبر تو گمن کی آگ بنو دن وول وتقا بی بنو پرہیز گاری ہن کردار پیش کرن وول متقیان کردار پیش کرن وول کیاز بائیمان ہن صفت سورہ مومنون اندر رب کرن بیان والذین یوتون ما آتوا وقلوبهم وجلۃ انہم الی ربہم راجعون یم لوگ دیون چی تمن دن چھ آسن آل چھک مسجد آلو کرن پگہ چھک جماعت آلو کرن کل کت چھک مسکین آلو کرن پت چھک یتیم آلو کرن پت چھک غریب آلو کرن والذین یوتون ما آتوا یم لوگ دیون چھ یہ تمن دن چھ آسن رب فرماون وقلوبهم وجلۃ تہن دل چھ ام پت تہ آسن کھوژن کیاز آسن کھوژن انہم الی ربہم راجعون اس سارنی چھ رجوع کرن در دربار حضرت اللہ یل بہ رب سن دربار وات میانی عمل گس قبول آسن کرم ذات پاک حضرت اللہ آج چھ پائی بکش مسجد بناوین جامع مسجد ثور لچھ ووت پڑو الحمد للہ پڑو الحمد للہ ثور لچھن تام ووت یوتام مین لمحات گھن توتام گھس کم از کم اٹھ لچھن تام گھن پتہ منظور صب ام سند گز بہ لچھن تام گھن پتہ یعقوب صب پتہ گھس شرہ لچھ گھن انشاء اللہ وہن لچھن تام آز اس پنہ جائیں پائی بک کن نش امید انشاء اللہ وہ لچھ گھس گوڈنچ کن انشاء اللہ یس گوڈنچ کن یہ لاگن تت اندر گھس وہن لچھن تام پن جذبہ اثار پیش کرن پائی بک مسلمان مے امید کہ ام خود علاو مولوی صب چہل چھ لکٹ نظر شاید چھ مے ون ہوا شاید چھ مے ہوا ون مے ما ون اور مولوی صب چہل چھ لکٹ نظر تکاز تھومت وہن لچھن تام تھی انشاء اللہ ام خود زیادتی دی توفیق ذات پاک حضرت اللہ تہ پن گوبر یمو یہ پروجیکٹ ونکنس دردس نمت یم معصوم یوت یمہ لحاظ یم لکٹ یوت یمہ لحاظ یمن سرپرستی واریا کم بزرگن ہن مگر یت کن اطراف اکنافس من بسن والن مسلمان نش یہ امید تم کرن انشاء اللہ یمن حوصلہ افزائی یت متعلق اس حکم کرن آمت تعاونوا علی البر والتقوى ولا تعاونوا علی الاسم والعدوان تھی کرو نیکی ہنزن کامن مز پرہیزگار کامن مز اکس اخ تعاون اور ساروی کھت بڑ کام ونکنس ونکنس مسجد بناون یت مسائی درسگاہ صبائی درسگاہ یت سنڈے کلاسز یت منڈے کلاسز یت تعلیم و تربیت بہترین انتظام آس نوجوان بچن تو بچن ہند خاطر یت زمانس مز نوجوان آس یوتہ گرومت یا
یتھ زمانس منز نوجوان پننہ ماجہ کر قتل تتھ زمانس منز کوتہ تعلیم و تربیت ضرورت میانو عزیزو میانو شفیقو میانو رفیقو تعلیم و تربیت بہترین جائے سہ گئی رب العالمین سنز مسجد رب العالمین سن گھر اس مسجد من تمہ اللہ تعالیٰ تعلیم کن تعلم کن سٹھا استحکام بخشن کردارس اندر لہذا ضرورت یتس مسجد آز بن یتس ترسگاہ آز بن تت اندر کر مسلمان پن پان وفادار پیش رب فرماون فاما من آتا آسم بنے دن وتقا دن پت گو اللہ تعالیٰ سن خوف تن جاری بی بنے متقیان کردار پیش کرن ول وصدق بالحسنا بی بنے پزرس تصدیق کرن ول ترس پات پائی بک مسلمان تھاون یاد مٹنک مسلمان تھاون یاد چھٹی سنگ پورک مسلمان تھاون یاد کرنگ سکھ مسلمان تھاون یاد رحیم پورک مسلمان تھاون یاد اقبال آباد ایک مسلمان تھاون یاد فرماون یمس مز ترے صفت گڈنک صفت فاما من آتا یس اللہ تعالی سن وتہ مز بنو دن وول دویم چیز وتقا بی بنو متقیان کردار پیش کرن وول ام پت وصدق بالحسنا بی بنو پزرک وتہ تصدیق کرن وول پزرس تصدیق کرن وول فرماون اللہ بزرگ برتر حسن یسر للیسرا امس کر نیکی ہز وت امس کر جنت وت امس کر خیر و بلائی ہز وت امس کر کامیابی ہز وت امس کر کامرانی ہز وت سہل تو آسان ذات پاک حضرت اللہ یہ کامیابی ہز وت سہل تو آسان چھن سہل کی یہ پن تگن گری ست گھن رب دپن یہ کر تمس اس میان وت مز خرچاون وول بنان آج بہترین موقع پائی بک کن مسلمانن تم بنن انشاءاللہ رب سن وت مز خرچاون وول رب سن وت مز جذبہ ایثار پیش کرن وول تم بنن سخاوتک جذبہ ہاون وول تم بنن انشاءاللہ انفاق فی سبیل اللہ جذبہ پیش کرن وول رب فرماون واما من بخل ون اگر ات برعکس کردار ہائے کانہ اللہ بچائن پائی بک ایک مسلمان چھن تمہ کردار ایک مسلمان یس یمن آیات مز بیان چھ کرن آمت رب فرماون واما من بخل بیس بخیل بنو بی بنو بخیل وستغنا بی بنو بے پروا دپن یہ کس گو مشتاق احمد آلو کرن وول یہ کس گو گورکھو سب آلو کرن وول یہ کس گو مفتی سب آلو کرن وول یہ کس گو الطاف سب طارق سب اسحاق سب آلو کرن وول الحمدللہ دپن چور لچھ دپن چور لچھ تھو الحمدللہ رب العالمین چورن لچھن تام ووز الحمدللہ گڈچ کن رب العالمین سم فضل تو کرم تو احسان اللہ تعالیٰ کرنو یہ جذبہ ایثار پنہ دربار قبول امی خیر کرنو دنیاس اندر تہ آتا آخرتس اندر تہ آتا دپن یمس یم ترے بد صفت گڈنک صفت واما من بخل گڈنک بد صفت اس بخیل بنو یل آلو شیون کرنے دو قسم کردار پریت کنس انسان سنی جسمس پیٹ چی زنجیر آسن اس اس نے بوانا یہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم یل سکیہ شو آلو یون کرنے یم زنجیر چی جسم نیج گسن دور انسان ات چی یل کرن ذات پاک حضرت اللہ انسان ات چی بند روزن کی وان یم زنجیر شاسن انسانس یمس بخل کردار امس یم زنجیر سکرن یون زیادہ ٹائٹ گھن زیادہ تنگ گھن ام سی ات بند گھن یہ دپن یہ کس گو آلو کرن وول کیا تل بہ لچھس دہ ساس کیا تل بہ دہن لچھن اک لچھ کیا تل بہ وہن لچھن چور لچھ تہ زہ لچھ رب فرماون اس بخیل بنو واما من بخل اک بنو بخیل وسط بی کیا بنو واما من بخل واستغنا بی بنو بے پروا ام دیت نت آلوس کن توجہ کی ام کر نت آلوس لبائک کی وکذب بالحسنا بیس پزرچ وات تک بنو جٹلاون وول رب چس فرماون واپس فسن یسرہ للعسرا ام سن خاطر چھ نیکی ہز وات خارچ وات جنت چ وات بلائی ہز وات کامیابی ہز وات کامرانی ہز وات سٹھا سخ کرن سٹھا دور کرن سٹھا شدید بناون یہ نیکی کن
سٹھا مشکل بناون ام سند خاطر نیکی ہن وت ہدایت وت کتاب و سنت وت کامیابی ہن وت جنت وت چس سخ کرن ذات پاک حضرت اللہ جل شانہ جل ذکرہ چونکہ مے واریہ دور واتن بہ کر مسلمان گزارش مے چور لچھ اگر مینس مز وات انشاء اللہ مے پن برادرم محترم یم زن آز اس ناظم تبلیغ سب یم مے پت تہ برہ کن پن پند نسایا کرن پیش منظور احمد گورکھو صب المدنی حافظہ اللہ یمن اللہ تعالیٰ پن حلیمی تدبر رچر خیر کورمت عطا رب کرن امس تہ عمر برکت عطا بی کرنس رچر تہ خیر عطا اگر چورن لچھن تام مینس مز ووت ان شاء اللہ آٹھن لچھن تام وات گورکھو صب نس خطبس دوران ان شاء اللہ العزیز میانو عزیزو میانو شفیقو پائے بکیو مسلمانو نیرن نیرن تھو یاد ژندرواری ہند صبح آتواری ہند صبح بٹواری ہند صبح جمعہ صبح برسواری ہند صبح بدواری ہند صبح بوموواری ہند صبح استن زما لکھ نازل گھن روی زمینس پہ پریت صبح دون ملکن چھ الگ الگ دعا آمت مٹ تھاون اخ ملک چھ دعا کرن صبح ایک وقت بیاک ملک تہ کرن صبح وقت دعا ز ملک کرن زو دعا گڈنک ملک چھ دعا کرن اللہم آت منفکن خلفا دویم ملک چھ دعا کرن اللہم آت ممسکن تلفا گڈنکس دعاس گژھو حقدار گڈنکس دعاس کریو آمین پروردگار یہ جماعت کرن گڈنک دعا حقدار آمین گڈنک ملک چھ دعا کرن اللہم آت منفکن خلفا پروردگار اس چانہ وت من خرچہ وول تیت کر جانشین عطا تیت کر خلیفہ عطا پت کن اس ام سندس مالس بڑائے اس ام سندس مالس بڑوتری دی اس ام سندس مالس برکتس من پیش کر گو واد اس رب سند وت من خرچہ وول امس تیت اولاد دون پروردگار اس ام سندس کاروبارس بڑھاون اس ام سندس مالس بڑھاون اس ام سندس جائیدادس بڑھاون اس رب سند وت من خرچہ وول اولادس تس رت توفیق دون پروردگار سہ ام سند جائیداد بڑھاون سہ ام سند مال بڑھاون اس یہ پت روزان ام سند خاطر ملک کران دعا اللہم آت ممسکن تلفا پروردگار اس یہ پت روزان وول تیت کر جانشین عطا تیت کر اولادو مز اولاد عطا اس ام سندس مالس تلف کر ختم کر ام سند دولت گھس نا باقی روزن ام سند مال گھس نا باقی روزن کی اگر یچن سانس مالس گھس برکت کرن پروردگار ولیو تیل جامع اہل حدیث پائے بک ونکس تہ آلو کر بہترین موقع جنت وت ہدایت وت کامیابی ہن وت کامرانی ہن وت خیر و بلائی ہن وت امید اس یمہ علاقہ مسلمان ہائن غیرت بہت تہندس جذبے غیرت سلام کر تہندس اثارس سلام کر تہذ برادری سلام کر تہندس اخوت سلام کر اور یس یہ تھکہ لائق کام تہ کرو زمین تہ کرو مسجد خاطر کافی الحمد للہ ونکس پیش بیس کور ونکس پن جذبے اثار تہ پیش سارے مسلمان ہند خاطر مہمان نوازی سارے مسلمان ہند خاطر میزبانی یہ شرف قبول اللہ تعالیٰ کرنو ات قبولیت پن دربار بیس کرنو یہ محنت پن دربار قبول اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين ما قلت صحيحا فمن الله وما اخطأت فهو مني ومن الشيطان الرجيم والسلام عليكم ورحمة الله وبركاته